الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد۔ وٕنکٮ۪ن چھِ أکِس خصوٗصی موضوعس متعلق کتھ کرٕنۍ، سُہ گوٚو فرض عین تہٕ فرض کفایہ۔ کیٛاہ فرض عین اور فرض کفایہ چھِ اکُے چیٖز کِنہٕ یِم چھِ الگ الگ چیٖز؟ کِنہٕ یِم چھِ ڈِفرنٹ سٹیجز، کِنہٕ یِم چھِ ڈِفرنٹ لیولز اکی فرضٕکۍ؟ کِنہٕ فرض کفایہ چھُنہٕ آسنٕے اور صرف چھُ فرض عینٕے یوت آسان؟ تو اتھ چیٖزس پٮ۪ٹھ کرو مختصر گفتگو۔ اور اتھ سۭتۍ سۭتۍ کرٕ بہٕ انشاءاللہ پننہِ اکہِ نَیہِ کورسٕچ تہِ اناونسمنٹ، یُس بہٕ یژھان چھُس پرناوُن یتھ ونٹرس منٛز۔ پٔتمیو 3 ؤریو پٮ۪ٹھ ووت اتھ متعلق تھوڑا پرناوان، یعنی ایتھیزمس متعلق، الحادس متعلق، اسلامس متعلق، اسلام ورسز ایتھیزم، اتھ منٛز کیٛاہ چھُ علمیاتی تقابلی جائزہ اور یِتھَے کٔنۍ الہیاتی جائزہ، میٹافزیکل انالیسس، اور یِتھَے کٔنۍ چھُ بیٛاکھ مورل یعنی اخلاقیاتی جائزہ۔ یِمن ترٛٮ۪ن پٮ۪ٹھ کٔر امہِ برٛونٛہہ گفتگو۔ انشاءاللہ یُہُس کرو یِم ترٛٮ۪نوَے کورس سمرائز۔ تو یُس سُہ کورس آسہِ، مٲنۍ تو summary of all the three courses انشاءاللہ۔ تو تمہِ برٛونٛہہ امہِ کورسٕچ اہمیت بیان کرنہٕ خٲطرٕ چھُس بہٕ تھوڑا بہت یژھان عرض کرُن یِمن دۄن ٹرمن متعلق، یِمن دۄن اصطلاحاتن متعلق۔ سُہ گوٚو یہِ کہِ فرض عین اور فرض کفایہ۔ تو عرض چھُ یِتھ کٔنۍ کہِ اصوٗلِ فقہس منٛز چھِ یِم چیٖز لیکھِتھ کہِ اصلس منٛز چھُ فرض آسان فرض عینٕے۔ فرض کفایہ چھُنہٕ اولاً آسان کینٛہہ۔ اور فرض عینسٕے چھُ آسان، یُس زن ایڈریسی چھُ آسان، ییٚمِس یہِ ایڈریس چھُ یِوان کرنہٕ، ییٚمِس سٕنٛز یہِ ذمہ دٲری چھِ آسان یہِ نِباونٕچ، یہِ اوبلِگیشن، امہِ اعتبار چھُ آسان کیٛاہ یہِ چھا اکھ فرد کِنہٕ یہِ چھا اکھ جماعت اکھ۔ تو تتھ بُنیادس منٛز، تتھ تناظرس منٛز چھِ اتھ زٕ قٕسم نیران کہِ اکھ فرض عین یُس زن أکِس انڈیویجولس سۭتۍ، فردس سۭتۍ چھُ تعلق تھاوان، اور بیٛاکھ فرض عین یُس جماعتس سۭتۍ چھُ تعلق تھاوان۔ البتہ چھُ اولاً یہِ فرض عینٕے آسان۔ تو اہلِ علمو چھُ اتھ بارس منٛز لیوٗکھمُت کہِ یہِ چھُ فرض عینٕے آسان۔ اگرچہ کہِ لیمینٕچ ٹرمینالجی منٛز چھِ أسۍ واتان ڈائریکٹ فرض عین تہٕ فرض کفایہ۔ اولاً چھُنہٕ فرض کفایہ آسان کِہیٖنۍ۔ البتہ فرض کفایہ چھُ بالکل اکھ فقہٕچ اکھ اصطلاح اکھ، اور فرض کفایہ چھُ آسان، البتہ یہِ چھُ فرض عینٕے چھُ فرض کفایہ بنان۔ وۄنۍ چھُ مسلہٕ یہِ کہِ فرض عین کر چھُ فرض کفایہ بنان؟ یعنی أکِس نفرس چھِ نماز پرٕنۍ، یہِ چھُ أمِس پٮ۪ٹھ فرض عین، یہِ چھُ فرض أمِس پٮ۪ٹھ، یہِ چھُ اوبلِگیشن أمِس پٮ۪ٹھ، یہِ چھُ نیسسری، مینڈیٹری أمِس فُلفِل کرُن۔ تو یہِ چھُ أمِس انڈیویجول لیولہِ پٮ۪ٹھ فُلفِل کرُن۔ ہاں، بیٛاکھ کٲم چھِ آسان، مثال کے طور پر کانٛہہ نفر گُزریو، أمۍ سٕنٛز تجہیٖز، تکفیٖن اور أمۍ سُنٛد جنازہ، أمۍ سٕنٛز باقٕے چیٖز، یعنی أمۍ سٕنٛز تکفیٖن، جنازہ وغیرہ وغیرہ، یِم تہِ ذمہ دٲری اَتھ بارس منٛز چھِ آسان، تو یِم چھِ پوٗرٕ اُمت مسلمہ ذمہ دٲری آسان کہِ اگر کُنہِ جایہِ کانٛہہ مُسلمان گُزریو، یہِ چھُ پوٗرٕ اُمت مسلمہ سٕنٛز ذمہ دٲری آسان نِباوُن۔ ہاں، اگر وۄنۍ اَمہِ پوٗرٕ جماعت منٛز اکھ گرُپ گژھِ کھڑا، نفر ژور، پانٛژھ، ٲٹھ، 10، یُس یہِ نِبٲیِتھ ہٮ۪کن، یُس زن اکھ سفِشنٹ گرُپ آسہِ، یعنی یہِ ٹرم چھُ نیسسریلی اَتٮ۪ن یاد تھاوُن، یہِ لفظ کہِ سفِشنٹ گژھِ یہِ آسُن to fulfill this duty, to deliver this duty۔ یہِ گژھِ سفِشنٹ گرُپ آسُن کہِ یہِ ہیٚکہِ فُلفِل یہِ ڈیوٹی کٔرِتھ۔ تو تَتھ صوٗرتس منٛز چھُ پتہٕ یہِ فرض کفایہ بنان باقین خٲطرٕ کہِ کینٛژو نفرو ییٚلہِ یہِ ادا کوٚر، تِم چھِ سفِشنٹ اَمہِ خٲطرٕ اور تِم چھِ یہِ ادا کرنہٕ خٲطرٕ درٛٲمٕتۍ اور تِم چھِ یہِ ادا کران یا تِمو مۄکلو یہِ ادا کٔرِتھ۔ تو اَتھ صوٗرتس منٛز چھُ باقین مُسلمانن پٮ۪ٹھ فرض کفایہ سپدان پٮ۪ٹھ۔ فرض کفایہ مطلب گوٚو کہِ أمۍ جماعتن کوٚر یہِ ادا، تو یۄس یہِ ذمہ دٲری ٲس، سۄ ؤژھ نکھٕ، باقٕے مُسلمان گٔے نہٕ گُنہہ گار کِہیٖنۍ۔ البتہ یِمو یہِ ادا کوٚر، تِمن میلیو اجر عظیٖم۔ اور فرض عینس منٛز کیٛاہ چھُ آسان؟ فرض عین چھُ فردن فردن پٮ۪وان ہر کٲنٛسہِ ادا کرُن۔ اگر نہٕ کانٛہہ ادا کرِ، سُہ گژھِ گُنہہ گار۔ یتھ منٛز چھُ أکِس کانٛہہ جماعت کرِ یہِ ادا، باقٕے گژھن امہِ نِش سبکدوش، یتھ سینسس منٛز کہِ تِمن یی نہٕ گُناہ لیکھنہٕ کینٛہہ۔ تو یِتھے کٔنۍ چھُ اَسہِ باقٕے یِم زَن اوبلِگیشنز تہِ چھِ اِسلامَس منٛز آسان۔ مثال کے طور پر اگر وۄنۍ اِوِل آسہِ کانٛہہ سوسایٹی منٛز، مثال کے طور پر کٲنٛسہِ نفرَن کوٚر کانٛہہ نفر قتل، یُس وۄنۍ یہِ قاتل چھُ، یہِ ژوٚل، یہِ چھُنہٕ اَتھِ یِوان کِہیٖنۍ۔ یہِ چھِ پوٗرٕ مُسلِم اُمتٕچ ذِمہٕ دٲری کہِ سُہ قاتل رٔٹِتھ اَنُن۔ یہِ چھِ پوٗرٕ اُمتِ مُسلِمٕچ ذِمہٕ دٲری۔ یہِ چھَنہٕ صرف حُکامَن ہٕنٛز ذِمہٕ دٲری تَمہِ ساتہٕ کِہیٖنۍ۔ یہِ چھَنہٕ یِم زَن زِٹھۍ آسن، یِم زَن مُنتظمیٖن آسن، تِہٕنٛزٕے یوت ذِمہٕ دٲری کینٛہہ، بلکہِ ہر کٲنٛسہِ مُسلِم فردٕ سٕنٛز، یُس یہِ سٔرٕچ ہیٚکہِ کٔرِتھ، ییٚمِس یہِ طاقت آسہِ، ییٚمِس یہِ صلٲحیت آسہِ، تو تٔمِس ہر کٲنٛسہِ پٮ۪ٹھ چھُ یہِ فرض۔ ہاں، اگر اَمہِ خٲطرٕ اکھ سفِشنٹ گروپ چھُ، تو سفِشنٹ گروپ، نہ کہِ گروپ نہٕ محض کینٛہہ، جماعت نہٕ محض کینٛہہ، بلکہِ سفِشنٹ جماعت چھِ، کافی اور وافی جماعت چھِ، یُس یہِ کٲم ہیٚکہِ کٔرِتھ، اور تَتھ صوٗرتَس منٛز چھُ یہِ پَتہٕ باقیَن خٲطرٕ فرضِ کفایہ ہٮ۪کان گٔژھِتھ۔ فرضِ کفایہ چھُ تَتھ صوٗرتَس منٛز بَنان۔ یِتھَے کٔنۍ چھُ سوسایٹی منٛز شرابٕچ بٮ۪مٲرۍ، اگر شرابٕچ بٮ۪مٲرۍ پھٔہلہِ، یِتھ کٔنۍ زَن عام چھُ وٕنکٮ۪ن نشہٕ آور چیٖزَن ہٕنٛز بٮ۪مارِ، تو لُکھ چھِ، جوان چھِ ڈرٛگسَن منٛز مُلوث سپدیمٕتۍ۔ تو یہِ بٮ۪مٲرۍ رُکاونہٕ خٲطرٕ چھِ پوٗرٕ اُمتِ مُسلِمٕچ ذِمہٕ دٲری۔ چاہے سُہ مرد آسہِ، چاہے سُہ خاتوٗن آسہِ، چاہے سُہ زیُٹھ آسہِ، چاہے سُہ لۄکُٹ آسہِ، چاہے سُہ بوٚڑ آسہِ، چاہے لۄکُٹ آسہِ، چاہے خاتوٗن آسہِ، چاہے مرد آسہِ، چاہے سُہ عالم آسہِ، چاہے سُہ غیر عالم آسہِ، چاہے سُہ طالب علم آسہِ، یُس تہِ نفر یہِ سمجھان چھُ، یہِ سمجھِتھ چھُ ہٮ۪کان کہِ شراب چیوٚن چھُ غلط کٲم، شراب چیوٚن چھُ اخلٲقی اکھ بٮ۪مٲرۍ اکھ، تٔمِس پٮ۪ٹھ چھِ ذِمہٕ دٲری سپدان یہِ کہِ سُہ رُکایہِ یہِ بٮ۪مٲرۍ۔ یہِ چھُ فرضِ عین۔ ہاں، اگر سوسایٹی منٛز، مُسلِم سماجس منٛز اکھ پوٗرٕ جماعت چھِ ایویلیبل، یِم یِہنٛدِس یہِ گرفتس منٛز چھُ، کنٹرولس منٛز چھُ، یِم اتھ کنٹرول ہیٚکن کٔرِتھ، سۄ سفِشنٹ جماعت چھِ، تیٚلہِ چھُ باقین خٲطرٕ فرضِ کفایہ تَمہِ ساتہٕ سپدان۔ ادروایز چھُ یہِ واجب ہر کٲنٛسہِ پٮ۪ٹھ، یہِ چھُ فرضِ عین ہر کٲنٛسہِ پٮ۪ٹھ۔ تو فرضِ کفایہ چھُنہٕ توٚتَن بَنان کِہیٖنۍ، یوٚتام نہٕ اَکھ سفِشنٹ جماعت تَتھ ایوِل، یُس تہِ ایوِل سوسایٹی منٛز آمٕژ آسہِ، تَتھ اِریڈِکیٹ کرنہٕ خٲطرٕ آسہِ، اَکھ وافی اور کافی جماعت ایویلیبل آسہِ۔ تہٕ یِتھَے کٔنۍ چھُ سوسایٹی منٛز الحاد۔ الحاد چھُ چوٗنٛکہِ انکارِ خدا، انکارِ وجودِ باری تعالیٰ، انکارِ تصرفِ باری تعالیٰ فی ملکہ و ملکہ۔ تو اللہ تعالیٰ سٕنٛدِ وجوٗدُک انکار کرُن، اللہ تعالیٰ سٕنٛدِ تصرفاتن ہُنٛد انکار کرُن، اللہ تعالیٰ سٕنٛدِ صفاتن ہُنٛد انکار کرُن وغیرہ وغیرہ۔ تو یہِ الحاد چھِ اکھ اخلٲقی بٮ۪مٲرۍ اکھ، بُنیٲدی اخلٲقی بٮ۪مٲرۍ چھِ یِہے۔ واریاہ لُکھ چھِ وَنان کہِ اخلاق ہسا گٔے یعنی پوٚز وَنُن، اَپُز نہٕ وَنُن کینٛہہ۔ یہِ تہِ چھِ اکھ اخلٲقی قدر۔ وۄنۍ گوٚو بُنیٲدی اخلٲقی قدر چھِ اللہ کو، اللہ کے وجود کو ماننا، اللہ کو ایک ماننا، یہ بنیادی اخلاقی قدر ہے۔ خیر، اس پر بڑے بڑے علماء نے لکھا ہے، یِتھ کٔنۍ زَن ابو بکر جصاص رحمہ اللہ چھُ، امام دبوسی رحمہ اللہ چھُ۔ خیر، تِمو علماء چھُ اَتھ بارَس منٛز لیوٗکھمُت کہِ بُنیٲدی اخلاقی قدر چھِ کیٛاہ کیٛاہ چھِ۔ خیر، تُکُن چھُنہٕ مےٚ وٕنکٮ۪ن کَتھ کَرٕنۍ کینٛہہ۔ تہٕ یُس یہِ الحاد چھُ، انکارِ وجودِ باری تعالیٰ چھُ، اللہ تعالیٰ سٕنٛدِ وجوٗدُک انکار کرُن، اللہ تعالیٰ سُنٛد انکار کرُن، اللہ تعالیٰ سُنٛد، تٔمۍ سٕنٛدِ صفاتُن انکار کرُن وغیرہ وغیرہ، یہِ چھُ بُنیٲدی اخلٲقی بٮ۪مٲرۍ اکھ۔ اور یہِ چھِ یہِ بٮ۪مٲرۍ رُکاوٕنۍ پننہِ علمہٕ سۭتۍ۔ یہِ چھُ اَسہِ پٮ۪ٹھ فرض عین، یہِ چھُ پوٗرٕ اُمتِ مسلمس پٮ۪ٹھ، پوٗرٕ مُسلِم سماجس پٮ۪ٹھ فرض عین۔ واریاہ لُکھ چھِ سمجھان یہِ چھُ علماہن ہٕنٛز کٲم۔ نہ، یہِ چھَنہٕ علماہن ہٕنٛز یوت کٲم کینٛہہ۔ واریاہ لُکھ چھِ سمجھان یہِ چھِ امیٖرن ہٕنٛز کٲم۔ نہ، یہِ چھَنہٕ امیٖرن ہٕنٛز یوت کٲم کینٛہہ۔ واریاہ لُکھ چھِ سمجھان یہِ چھِ شاید حفاظن ہٕنٛز کٲم، مُفسرن ہٕنٛز کٲم، محدثن ہٕنٛز کٲم، اہلِ علمن ہٕنٛز کٲم۔ نہ، نہ، یہِ چھَنہٕ تِہنٛزٕے یوت کٲم کینٛہہ، یہِ چھِ ہر کٲنٛسہِ ہٕنٛز کٲم۔ یہِ چھِ ہر کٲنٛسہِ تٔمِس نفرٕ سٕنٛز کٲم، ذِمہٕ دٲری، ہر کٲنٛسہِ تٔمِس نفرس پٮ۪ٹھ فرض عین، یُس نفر یہِ سمجھان چھُ اللہ تعالیٰ سُنٛد وجوٗدُک انکار کرُن چھُ غلط، اللہ تعالیٰ سُنٛد انکار کرُن چھُ غلط، اللہ تعالیٰ سٕنٛدِ صفات حسنہ ہُنٛد انکار کرُن چھُ غلط۔ تٔمِس ہر کٲنٛسہِ نفرٕ سٕنٛز چھِ یہِ ذِمہٕ دٲری، چاہے سُہ مرد چھُ، چاہے سُہ خاتوٗن چھُ، چاہے سُہ لڑکہٕ چھُ، چاہے سُہ لڑکی چھِ، چاہے سۄ لڑکی چھِ، چاہے سُہ سکالر چھُ، چاہے سُہ طالب علم چھُ، چاہے سُہ سٹوڈنٹ چھُ، یُس تہِ کانٛہہ چھُ، چاہے سُہ غریٖب چھُ، چاہے سُہ أمیٖر چھُ، چھُ ہر کٲنٛسہِ ذِمہٕ دٲری۔ ورنہ پگاہ یِن یِم سٲری لُکھ مُجرِمن منٛز لیکھنہٕ۔ ییٚمہِ ساتہٕ اللہ تعالیٰ "وامتازوا ایھا المجرمون"، یعنی قیامتٕکۍ دۄہ یہِ صدا لگہِ رۄب سٕنٛدِ طرفہٕ، "وامتازوا ایھا المجرمون"، تو تَمہِ ساتہٕ پیٚیہِ یِمن لُکن الگ گژھُن۔ تِکیازِ یہِ چھُ ساروی کھۄتہٕ بوٚڑ اکھ جُرم اکھ چھُ یہِ، کہِ یُس زن انکار کرِ خۄدا سُنٛد، اللہ تعالیٰ سُنٛد۔ تو اس لیے چھِ اَمِچ فِکر کرٕنۍ۔ تو یہِ چیٖز چھُ اَسہِ ایڈریس کرُن پراپرلی، انٹلیکچولی، اکیڈمکلی، پننہِ علمہٕ سۭتۍ۔ تِکیازِ نبی علیہ الصلوۃ والسلامس تہِ آو یِہوٚے حُکم کرنہٕ مکی زندگی منٛز کہِ تُہۍ کٔرِو حظ علمہٕ سۭتۍ تغدو، کوٗشِش وغیرہ، یِم ہیٚچھنٲیِوکھ حظ، یِم لُکھ نہٕ صحیح زانان چھِ کِہیٖنۍ، یِم غلط وَتہِ پٮ۪ٹھ چھِ، تِم ہیٚچھنٲیِوکھ حظ صحیح وَتھ کیٛاہ چھِ، یِم قتل چھِ کران، تِم رُکٲیِکھ حظ قتل کرنہٕ نِش، تِم ہیٚچھنٲیِکھ کہِ قتل کرُن چھُ غلط۔ یِم ژوٗرٕ چھِ کران، ڈکیٹی چھِ کران، ظُلم چھِ کران، تو تِمن متعلق دِیِو تِمن زانکٲری کہِ تُہۍ چھِو غلط کران۔ یعنی مختصراً کہِ تِم ہیٚچھنٲیِکھ حظ، تِم ہیٚچھنٲیِکھ بُنیٲدی اخلاق کیٛاہ چھِ، اخلاقی اقدار کیٛاہ چھِ، اَسہِ کیٛاہ پَزِ کَرُن، کَمہِ سۭتۍ روزِ سون سماج بہتری کُن پَکہِ، کَمہِ سۭتۍ کَرِ سون سماج ترقی، سون مُلک ترقی، یہِ دُنیا ترقی، اِنسانیت ترقی، تو سارنٕے ہٕنٛز بقا اور بہبوٗد کِتھ کٔنۍ گژھِ بَنہِ۔ تو یہِ ٲس یہِ مختصر یَتھ منٛز گُزارِشات۔ والسلام علیکم ورحمۃ اللہ۔